اَسہِ حظ ووت یَتھ سۭتۍ کٲفی وقتہٕ پٮ۪ٹھ وابستہٕ. بہٕ چھُس مےٚ چھُ کۄلگٲمۍ ڈِسٹِرٛکَس منٛز مُتَلہامہ یِوان. ییٚتہِ چھِ 90% لُکھ 90% لُکھ چھِ وابستہٕ نرسٔرِیَن سۭتی کٲم کَران تہٕ اَکثر ٲسۍ کَران کَنوٮ۪نشَلَس سۭتی کٲم یُس زَن فیٖلڈِنٛگ پٮ۪ٹھ ٲسۍ کُلۍ حظ بَناوان. بہرحال وۄنۍ گوٚو اَسہِ یہِ مٲنِو تُہۍ 2002 پٮ۪ٹھ ووت ہایڈنَس پٮ۪ٹھ کٲم کَران اَسہِ کٲفی کٲم تہٕ مگر لُکَن چھُنہٕ وٕنہِ تہِ تیوٗت یِوان یہِ حظ سَمٕجھ کہِ ہایڈنسٹی گوٚو کیٛاہ. ہایڈنسٹی ہُنٛد مطلب چھُ زیادٕ فصٕل دِنہٕ وول کُل. کَم زٔمیٖن منٛز کٔرِو تُہۍ زیادٕ فصلہٕ وٲلۍ کُلۍ بَنٲیِو تُہۍ, کَم زٔمیٖنَس منٛز کٔرِو تُہۍ زیادٕ فصٕل, یعنی تُہۍ رُیِو گٔنۍ گٔنۍ کُلۍ تۄہہِ یِیوٕ کٲفی فصٕل اَمہِ منٛز. بہرحال اَتھ پٮ۪ٹھ چھُ وۄنۍ کَران ویرایٹی تہِ ڈِفٮ۪نٕس, أسۍ کَمہِ طریٖقہٕ بَناوو. أسۍ بَناوا ہاے ڈٮ۪نسٹی, أسۍ بَناوا لو ڈٮ۪نسٹی کِنہٕ أسۍ بَناوو سُپَر ہاے ڈٮ۪نسٹی. اگر أسۍ لو ڈٮ۪نسٹی پٮ۪ٹھ چھِ کٲم کَرٕنۍ تیٚلہِ چھِ لَگان زٔمیٖنَس منٛز کَمٕے حظ کُلۍ, تیٚلہِ لَگن اَسہِ 60-90 کُلۍ کَنالَس منٛز. بہرحال اگر أسۍ ہاے ڈٮ۪نسٹی پٮ۪ٹھ کَرو تیٚلہِ ہٮ۪کو أسۍ 100 کُلۍ تہِ لَگٲیِتھ. اگر سُپَر ہاے ڈٮ۪نسٹی پٮ۪ٹھ بَناوو أسۍ باغات تیٚلہِ لَگن اَسہِ 200 کُلۍ 250 کُلۍ تہِ کَنالَس منٛز. قریٖب قریٖب مٲنِو تُہۍ لگ بگ چھِ ییٚتہِ آبٲدی کُل 4,000 لُکہٕ چھِ ییٚتہِ لگ بگ قریٖب قریٖب یہِ حظ یہِ بَسان یَتھ گامَس منٛز. تہٕ بہرحال ییٚتِچ آبٲدی یۄس زَن چھِ یہِ چھِ وابستہٕ حظ أتھۍ یہِ حظ یہِ نرسٔری سۭتی. باغٲتی کٲم چھِ ییٚتہِ کَمٕے پَہن تہٕ بہرحال ییٚتہِ چھِ نرسٔری سٲری حظ بَناوان. تہٕ وۄنۍ اوس نہٕ یِمن بِچارن اوس نہٕ روٗد سِٹاک لگ بگ کیٚنٛہہ. اَسہِ ووت 2002 پٮ۪ٹھ, یہِ اوس اَسی یوت نِش یہِ حظ یہِ 2002 پٮ۪ٹھ ووت اَسی یوت روٗد سِٹاکَس پٮ۪ٹھ کٲم کَران. بہرحال وٕنکٮ۪ن چھُ اگر وۄنۍ ڈِپاٹمنٹ یِمن بِچارن تہِ کَرِہا مدد, اَنٛدر روٗد سِٹاک دِہا یِمن تہِ لُکن, یِم تہِ کَرِہن اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ کٲم. کیٛازِ یِمن تہِ چھُ اَمِچ چھےٚ ضوٚرتھ روٗد سِٹاکٕچ یِمن یَتھ گامَس منٛز. کیٛازِ یِم چھِ بِچٲرۍ دربٕدر گژھان, یِم چھِ پَتہٕ آسان اَپٲرۍ یَپٲرۍ دٔچھُن کھوٚوُر ژھانڈان روٗد سِٹاک. سُہ چھُنہٕ آسان پَتہٕ میری روٗد سِٹاک کیٚنٛہہ, یا نہ چھکھ آسان پانَس پَتہ, نہ چھُ آسان دِنہٕ وٲلِس پَتہ یہِ روٗد سِٹاک مےٚ أمۍ دیُت یہِ کیاہ چھُ. تٔمۍ دٔچھُن کھوٚوُر وورٕ ژوٗرِ وُرۍ. بہرحال سُہ چھُنہٕ روٗد سِٹاک آسان صحیح, سُہ چھُ یِمن بِچارن دۄنٛکھٕ لگان. اَہن حظ, یہِ چھُ کٔشیٖر منٛز گۄڈٕنِکِس نَمبرَس پٮ۪ٹھ. ییٚلہِ کہِ زَن ییٚتہِ پٮ۪ٹھ ٲسۍ برونٛٹھ بارہمولہ, سوپور, مٲنِو تُہۍ پُلوامہ, مٲنِو شُپین, سٲرسٕے ویلی ٲسۍ ییٚتہِ پٮ۪ٹھ ییٚلہِ چھِ کُلۍ حظ سَپلاے گژھان. آ, یہِ وٕچھو گۄڈٕنِکِس نَمبرَس منٛز یَتھ کٔشیٖرِ منٛز حظ مُتَلہامہٕ یَتھ سۭتۍ وابستہٕ. کیٛازِ مےٚ اوس یِم زَن ییٚتہِ باغبان پرٛٲنۍ حظ ٲسۍ, مےٚ اوس مول حظ, تٔمِس اوس حاجی علی محمد ڈار وَنان, سُہ اوس قریٖب قریٖب مٲنِو ۂری سٕنٛدِ وقتہٕ اوس سُہ ایز باغبان ییٚتہِ حظ کٲم کَران. تہٕ بہرحال تِمو تَمہِ وقتہٕ پٮ۪ٹھ ووت یہِ یَتھ, پَتہٕ بَنیو منٛزٕ اَکھ دورا, اوس ییٚتہِ مہرٲجی یوت آسان, قٕسٕم باقٕے قٕسٕم ٲسۍ آسان. پَتہٕ بَنووُکھ اَتھ ڈیلشَس, پَتہٕ آو ڈیلشَس یَتھ یہِ حظ یہِ گوٚو, ییٚتہِ ژھٕنِکھ تِم پرٛٲنۍ قٕسٕم ٲسۍ سٲری ژٔٹِتھ. تَمہِ پَتہٕ ڈیلشَس بَناونہٕ پَتہٕ آو وۄنۍ یہِ ہایڈنسٹی اِنشاء اللہ رحمان, کہِ کَم زٔمیٖنَس منٛز چھُ وٕنکٮ۪ن اَسہِ کٲفی فٲیدٕ نیران. اَمہِ منٛز یِم زَن یہِ باغات بَناوان چھِ وٕنکٮ۪ن چھِ زَبردست خۄش اَتھ پٮ۪ٹھ لُکھ کہِ یَتھ ہاے ڈٮ۪نسٹی پٮ۪ٹھ, تاکہِ اَتھ ہسا چھُ بھرپوٗر فصٕل تہِ یِوان, بیٚیہِ ہسا روٗد مارکیٹ تہِ اَصٕل اَتھ بَڑٕ فٔسٹ کٕلاس نٮ۪برٕ. موجوٗد ہے کُلگام کے مُتَلہامہ گاؤں میں ہم اس وقت موجود ہیں. آپ کو بتانا چاہیں گے, جس طرح سے ہم دیکھ رہے ہیں کہ وادی میں اکثر آبادی جو ہے وہ سیب صنعت سے وابستہ ہے, لیکن دوسری جانب دیکھا جا رہا ہے کہ مُتَلہامہ کُلگام ملک میں پہلے نمبر پر نرسری اگانے میں اس کا شمار کیا جاتا ہے. جس طرح سے ہم دیکھتے ہیں کہ سرکار کی کوشش ہے کہ یہاں کے لوگ باغبانی میں ترقی کرے. مےٚ حظ چھُ پنُن ناو ہلال احمد ڈار حظ, أسۍ چھِ ماڈل نرسری مُتَلہامہ پٮ۪ٹھ حظ. اَسہِ مےٚ ووت اَسہِ سۭتۍ کَرُن حظ 1998 پٮ۪ٹھ حظ یَتھ سۭتۍ حظ, تہٕ اَتھ منٛز چھِ اَسہِ واریاہ ویرایٹی, اَسہِ روٗد سٹاک حظ وٕنکیٚس ایویلیبٕل یَتھ منٛز حظ 106 چھُ, 111 چھُ حظ, 9 چھُ حظ. اَمہِ منٛز چھِ اَسہِ لیٹیسٹ ویرایٹی حظ چھِ وٕنکیٚس جرمن چھُ حظ, زڈون چھُ حظ, SS2 چھُ حظ وٕنکیٚس اَتھ منٛز. گالَس منٛز چھِ وٕنکیٚس ایویلیبٕل حظ شنیٖکو گالا چھُ حظ, ریڈلم گالا چھُ وٕنکیٚس اَسہِ, ڈارک بیگ گالا چھُ اَسہِ اَتھ منٛز. اَسہِ ووت ییٚتہِ پٮ۪ٹھ حظ, مےٚ چھِ تقریٖباً وٕنکیٚس حظ یہِ زٔمیٖنَن 60 کَنالَن منٛز چھِ وٕنکیٚس مےٚ نرسٔری وٕنکیٚس یہِ حظ. ییٚتیُک گام چھُ یَتھ سٲرسٕے وابستہٕ حظ یَتھ. ایٚکچُؤلی چھُ یَتھ منٛز حظ وٕنکیٚس حظ روٗد سٹاکَس منٛز, یَتھ منٛز حظ یہِ روٗد سٹاک وٕنکیٚس ایویلیبٕل آسہِ وٕنکیٚس تقریٖباً 60 کَنالَن منٛز حظ وٕنکیٚس اَسہِ. مےٚ چھُ وٕنکیٚس آسان حظ تقریٖباً اَتھ منٛز 10 مٔہنی چھِ وٕنکیٚس مےٚ کٲم کَران اَسہِ سۭتۍ حظ, 10 مٔہنی چھِ اَتھ منٛز کٲم کَران مےٚ وٕنکیٚس اَتھ سۭتۍ. مےٚ ووت یہِ حظ, اَسہِ اوس گۄڈٕ کوٚر اَسہِ پرٛٮ۪کٹِکَل حظ پنٛنِس باغَس منٛز حظ. مےٚ ٲسۍ پیٹٮ۪س 2,000 پھسَن حظ پنٛنِس باغَس, تَتھ پٮ۪ٹھ بَنوو مےٚ یہِ حظ یہِ بانہٕ, تَتھ منٛز کٔر مےٚ اَتھ منٛز ہاے ڈٮ۪نسٹی کُل حظ. یہِ
کُلی حظ زٕ ساس ترٛٲے مےٚ تَتھ منٛز سٹاٹِنٛگ منٛز مےٚ ترٛوو حظ مےٚ نِیے گۄڈنٮ۪تھ اَتھ منٛز ژوٗرِ حظ یِم پَتہٕ کوٚر مےٚ کٲم حظ پَتہٕ اوٚن مےٚ نوٚو اَتھ منٛز حظ پَتہٕ ترٛٲے مےٚ وٕنکٮ۪س مےٚ پَنٕنۍ وَسان مَدَر پٕلانٛٹ حظ وٕنکٮ۪س تقریٖباً 3 ساس کُلۍ تَتھ منٛز حظ میٲنۍ میسیج حظ کہِ تِم کٔرِنۍ یَتھ سۭتۍ یہِ چھِ ساروی کھۄتہٕ بیٹَر حظ تِم کٔرِنۍ یَتھ سۭتۍ وٕنکٮ۪س کٲم حظ ساروی کھۄتہٕ بیٹَر چھُ وٕنکٮ۪س حظ وٕنکٮ۪س حظ ماڈٲرٕن نرسٔری مَتَلہم کُلگام حظ أسۍ چھِ وٕنکٮ۪س اَتھ منٛز 100% دِوان گارَنٹی حظ اَسہِ چھِ وٕنکٮ۪س أسۍ چھِ نٮ۪برٕ پٮ۪ٹھ اَنان حظ کینٛہہ اَسہِ چھِ مےٚ چھِ پَنُن حظ یہِ مَدَر پٕلانٛٹ حظ بہٕ چھُس گرٛافٹ کَران پَنٕنہِ مَدَر پٕلانٛٹ پٮ۪ٹھ حظ وٕنکٮ۪س جانب ہم دیکھتے ہیں کہ کلگام کا متلہامہ گاؤں جہاں تقریباً 4000 کے قریب آبادی ہے اور اکثر آبادی کا تعلق جو ہے بلا واسطہ یا بل واسطہ جو ہے وہ اسی انہی نرسریوں کے ساتھ آپ کو بتانا چاہیں گے جہاں اب دیکھتے ہیں کہ متلہامہ کے ساتھ ساتھ جو اس کے ملحقہ گاؤں جات ہے وہاں کے سینکڑوں کے تعداد میں جو لوگ ہیں وہ متلہامہ گاؤں میں اپنا روزگار کماتے ہیں۔